السلام علیکم۔ شیٚیِمہِ جمٲژ باپتھ کٲشُر۔ عنوان چھُ وَلُر۔ ٹاٹھیو بچو، اَسہِ مۄکلٲے پانٛژھ سوال کٔرِتھ اَتھ وَلرَس۔ آز چھُ اَسہِ کَرُن شیٚیِم سوال۔ کیٛاہ چھُ کَرُن؟ شیٚیِم سوال۔ تہٕ شیٚیِم سوال چھُ، لفظ أڑۍ رلٲوِتھ بنٲیِو پوٗرٕ لفظ۔ بۄنہٕ کَنہِ چھِ مِثال دِتھ، تیل، اَتھ چھُ پٕلس ترٛٲوِتھ، پَتہٕ چھُس بَل۔ پَتہٕ چھُ is equal to بَنٲوِتھ تیل بَل۔ پَتہٕ چھُ رَلاوُن جملہٕ تیل بَل۔ یِتھے پٲٹھۍ چھُ اَتھ سَمَن پٕلس ترٛٲوِتھ، پَتہٕ چھُ لیٖکھِتھ بَل، پَتہٕ چھُ is equal to بَنٲوِتھ، پَتہٕ چھُ رَلاوُن یہِ، أتی رَلٲوِتھ چھُ لیکھُن سَمَن بَل۔ یِتھے پٲٹھۍ چھُ یار پٕلس، پَتہٕ چھُ بَل، پَتہٕ چھُ is equal to, پَتہٕ چھُ یار بَل لیکھُن رَلٲوِتھ۔ یِتھے پٲٹھۍ چھُ پَتہٕ وَرٕ پٕلس بَل، وَرٕ بَل، مَزار پٕلس بَل، سُہ گوٚو مَزار بَل۔ وۄنۍ گوٚو سٔتِم کوسچن۔ وَلرٕ چھُ کٔشیٖرِ ہُنٛد مشہوٗر سَر، اما پوٚز سٲنِس رِیاستَس منٛز چھُ بیٚیہِ تہِ کینٛہہ سَر، مِثالے ڈَل، نگیٖن۔ ماشٹر جِیَس نِش کٔرِو شٮ۪ن خاص سَرَن ہُنٛد ناو معلوٗم۔ گۄڈٕنیُک گوٚو گوٚبرا مانَسبَل، بیٚیہِ گوٚو دِژمٕژ چھِ أمۍ پٮ۪ٹھ کَنۍ مِثال ڈَل، نگیٖن، ہوکَر سَر، تار سَر، مار سَر، وَلُر، آنچار سَر۔ پَتہٕ چھُ گوٚبرو نٔیِم سوال۔ نٔیِم سوال چھُ، ٲٹھِم سوال چھُ پَتہٕ گوٚبرو، پرٛٮ۪تھ أکِس عنوانَس تحت لیکھِو صرف ژور ژور جملہٕ۔ گۄڈٕنیُک چھُ لیکھِتھ اَتہِ گٲرۍ، بیٚیہِ چھُ لیکھِتھ پٔچھن، جیٖم چھُ لیکھِتھ وَلرٕچہِ گاڈٕ۔ أسۍ لیکھو گۄڈٕ، ٹاٹھیو بَچو، أسۍ لیکھو گۄڈٕ گٲرۍ، پَتہٕ لیکھو پٔچھن، پَتہٕ لیکھو وَلرٕچہِ گاڈٕ۔ لیٖکھتو گٲرۍ ٹاٹھیو بَچو، کٔڑِو پَنُن نوٹ بُک، بیٚیہِ کٔڑِو قلم، لیٖکھتو یِم گٲرۍ۔ شاباش ٹاٹھیو بَچو۔ گٲرۍ چھِ وَلرٕچ اَکھ اَہَم وۄپد۔ گٲرۍ چھِ کینٛژن لوٗکَن ہٕنٛدِس اوزگہٕ کمانَس منٛز اَہَم رول ادا کران۔ کٔشیٖرِ نٮ۪بر تہِ چھِ گارٮ۪ن ہُنٛد کاربار کرنہٕ یِوان۔ یِمہٕ چھِ دۄشوٕیو طریٖقو کٕننہٕ یِوان، کٔنٛڈۍ ہٮ۪تھ تہِ تہٕ پھٕٹرٲوِتھ تہِ۔ وۄنۍ گوٚو، پھٕٹرٲوِتھ گارٮ۪ن چھُ ژوٚرُے پَہن مۄل یِوان۔ مۄکلے گٲرۍ۔ گوٚبرو، وۄنۍ پَرو أسۍ پٔچھن۔ پٔچھن کَتھ چھِ وَنان؟ پٔچھن چھُ ٲبی جاناوار۔ پٔچھن چھِ ٲبی جاناوار۔ یِم چھِ زیادٕ تر وَلرَس منٛزٕے درٛینٛٹھۍ گژھان۔ کَتہِ چھِ گژھان درٛینٛٹھۍ؟ وَلرَس منٛز۔ یِمَن ہُنٛد ماز چھُ سٮ۪ٹھاہ میوٗٹھ تہٕ مَزٕدار آسان۔ کٕمَن ہُنٛد ماز چھُ سٮ۪ٹھاہ میوٗٹھ تہٕ مَزٕدار آسان؟ پٔچھنَن ہُنٛد۔ یِمَن ہُنٛد شِکار سۭتۍ چھُ واریاہَن لوٗکَن ہُنٛد کم کاسہٕ اوزکہٕ چلان۔ پٔچھن چھُ والہٕ واش تہِ رٹنہٕ یِوان تہٕ بندوٗقو سۭتۍ تہِ چھُ یِمن ہُنٛد شِکار کرنہٕ یِوان۔ ٹاٹھیو بچو، مۄکلیٛاو پٔچھن، وۄنۍ چھُ وَلرٕچہِ گاڈٕ۔ لیکھتو یہِ تہِ گوٚبرو وَلرٕچہِ گاڈٕ۔ وَلرٕچہِ گاڈٕ چھِ سٲرسٕے کٔشیٖرِ منٛز مشہوٗر۔ کیٛاہ چھِ وۄلرٕچہِ گاڈٕ سٲرسٕے کٔشیٖرِ منٛز مشہوٗر؟ شاباش ٹاٹھیو بچو۔ یِمن چھِ وۄزٕلۍ چیٖنٛٹھۍ آسان تہٕ باقی رنٛگ چھُکھ ہنا کرٛہُن پہن آسان۔ کیٛاہ چھُ آسان یِمن؟ وۄزٕلۍ چیٖنٛٹھۍ۔ بیٚیہِ کیٛاہ چھُکھ آسان؟ باقیو رنٛگو نِش کیٛاہ چھُ آسان؟ ہنا کرٛہِنۍ پہنَس آسان۔ یِم چھِ سٮ۪ٹھاہ مَزٕدار آسان۔ وۄلرَس أنٛدۍ پٔکۍ ہٲنز چھِ یِمنٕے گاڈن پٮ۪ٹھ پنُن اوزکہٕ کماوان۔ باقی وسلام ٹاٹھیو بچو۔